ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ، اللہ تعالیٰ تھٲینو سلامت۔ بچو، اَسہِ چھُ آز نوٚو سبق پرُن کٲشرِ جمٲژ سٕنٛزِ کِتابہِ ہُنٛد، یَتھ ناو چھُ دٮ۪دٕ رٲنۍ۔ دٮ۪دٕ اوس أمِس نہٕ وَنان، دٮ۪دٕ چھِ أسۍ کٲشرِ زبٲنہِ منٛز چھِ وَنان، دٮ۪دا ٲسۍ برٛونٛہہ وَنان تٔمِس، یُس بُزرگ زنان آسہِ، عزتہٕ واجِنۍ آسہِ خاندانَس منٛز یا گامَس منٛز، أمِس ٲس دٮ۪د وَنان۔ دٮ۪د چھِ أسۍ وَنان نانہِ تہِ۔ تہٕ ییٚلہِ اکثر دٮ۪د ٲسۍ وَنان، أسۍ ییٚتہِ کٔشیٖرِ منٛز ییٚلہِ یہِ دٮ۪د اوس، یہِ اوس اَکھ عزتُک سانٮ۪ن بُزرگ زنانَن، خواتیٖنَن ہُنٛد، یِم عزتہٕ واجِنہِ آسہٕ آسان، بُزرگ آسہٕ آسان، تِمَن اوس یہِ دٮ۪د یِوان وَننہٕ۔ رٲنۍ۔ راز اوس یِوان تیٚلہِ، راز ٲسۍ وَنان بادشاہَس، تہٕ رٲنۍ ٲسۍ وَنان تٔمۍ سٕنٛزِ خانداری بادشاہ باے۔ دٮ۪دٕ رٲنۍ، یعنی سۄ رٲنۍ، ییٚمِس دٮ۪دٕ رٲنۍ وَنان ٲس، تہٕ یہِ ٲس سٮ۪ٹھاہ عزتہٕ واجِنۍ۔ أمۍ چھِ کٔشیٖرِ پٮ۪ٹھ حکوٗمت کٔرمٕژ۔ أمۍ چھِ تِم کارنامہٕ کٔرمٕتۍ، یِم نہٕ مرد حُکمرانو تہِ ہیٚکہِ کٔرِتھ کینٛہہ تہِ۔ اَسہِ چھُ أمۍ سٕے مُتعلق پَرُن، بہٕ پَرٕ سبق۔ راز پرور گُپت سُنٛد نیٚچُو کھیٖم گُپت اوس 950 عیٖسوی منٛز کٔشیٖرِ ہُنٛد رازٕ بنیومُت۔ مورخو چھُ لیوٗکھمُت زِ سُہ اوس دولتس تہٕ ناکارٕ کامٮ۪ن سٮ۪ٹھاہ لوٗر۔ بد اخلاق تہٕ بے شرم لوٗکن اوس مٹھِ مٹھِ دِوان تہٕ شرمدارن تہٕ خۄش اخلاقن اوس وٕکرٕ والان۔ یزتہٕ والٮ۪ن گاٹلٮ۪ن تہٕ بُزرگن اوس دِوان سزا۔ بدکار زنانن تہٕ پلوٕگی کرن والٮ۪ن مردن ہٕنٛزن مجلسن منٛز اوس زیادٕ وقت گُزاران۔ یعنی یہِ چھُ گۄڈٕنیتھٕے بادشاہ اوس، ییٚمِس کھیٖم گُپت ناو اوس۔ یہِ چھُ اوسمُت 950 عیٖسوی منٛز، آز برٛونٛہہ تقریٖباً 1050 ؤری، کٔشیٖرِ ہُنٛد بادشاہ راز۔ چونکہ یُس یہِ خۄد غرض آسان چھُ، نفس پرست آسان چھُ، یہِ چھُ دُنیاہَس پتہٕ لگان، یہِ چھُ غلط طریٖقو رۄپیہِ حٲصِل کران، یہِ چھُ غلط کارن منٛز، یہِ چھُ تِم کار کران، یِم دُنیاہی طور أمِس دُنیاہکٮ۪ن لُکن منٛز دُنیاہٕکۍ عٲش دِوان چھُ، مگر اصل کتھ چھِ آسان تِم خۄداے سٕنٛدِس طریٖقس خلاف، تِم چھِ اِنسٲنیتس خلاف آسان۔ تہٕ یہِ اِنسان اوس، یہِ بادشاہ اوس بد اخلاقن سۭتۍ زیادٕ زیادٕ وۄتھان، بد اخلاقن اوس یہِ، بد کردارن، ژوٗرن، لُٹیرن اوس یہِ زیادٕ سگہٕ دِوان، تِمن اوس مٹھِ مٹھِ دِوان، تِمن اوس شاباش کران، تِمن سۭتۍ اوسُس زیادٕ رٲبطہٕ۔ تہٕ یِم نیک لوٗکھ ٲسۍ، تِمن اوس بے عزت کران، وٕکرٕ والان، گاٹلٮ۪ن، بُزرگن، عزتہٕ والٮ۪ن اوس سزا دِوان۔ تہٕ بدکار زنانہٕ کیو مردن سۭتۍ اوس، تِہنٛزن مجلسن منٛز اوس زیادٕ وقت گُزاران۔ نتیٖجہٕ چھُ نیران یہِ کہِ، یعنی اَتہِ چھِ یہِ کَتھ کہِ یِم بدکار آسن، اِہِنٛدِ سۭتۍ چھِ دُنیاہَس منٛز پریشٲنی سپدان تہٕ مُلکَس منٛز اوس تَمہِ وقتہٕ پرٛٮ۪تھ طرفہٕ پریشٲنی، پریشٲنی۔ یہِ اوس سبق أزیُک، اُمید چھم کہِ پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن توجہ۔ وسلام۔